السلام علیکم دوستو، شوپینس منٛز اوس اکھ انکاونٹر چلان۔ اتہِ آیہِ اکھ وٕنکیٚنس بٔڑ اپڈیٹ، یُس IGP کشمیرن دِژ۔ أمۍ دِژ یہِ اپڈیٹ کہِ اتہِ چھُ آمُت اکھ ریبل مارنہٕ، یُس آیڈینٹیفاے چھُ کوٚرمُت عادل احمد وانی، یُس زن 2020 پٮ۪ٹھ چھُ روٗدمُت ایکٹیو۔ تۄہہِ ہاوٕ بہٕ دوستو گۄڈٕنیتھ ویڈیو کلپ اکھ، اتہِ کِتھ پٲٹھۍ ٲسۍ سیکورٹی فورسز الرٹ، پتہٕ کرو أسۍ اتھ متعلق برونٛہہ کُن کتھ۔ دوستو، بیٛاکھ اپڈیٹ آیہِ اتہِ پٮ۪ٹھ یہِ کہِ اتہِ چھُ اکھ آرمی وول آمُت مارنہٕ، بیٚیہِ چھِ زٕ گٔمٕتۍ انجرڈ، مگر یہِ چھُنہٕ وٕنہِ کلیئر انفارمیشن کِہیٖنۍ۔ اگر مےٚ نِش یی بیٚیہِ کانٛہہ تہِ انفارمیشن، سُہ واتناو بہٕ ساروٕے برونٛٹھ تام۔ امیُک ژھوٚٹ علاج چھُ یِہوٚے کہِ تُہۍ کٔرِو یہِ چینل سبسکرایب۔ کانٛہہ تہِ اپڈیٹ یی مےٚ نِش، سُہ واتناو بہٕ ساروٕے برونٛٹھ تۄہہِ تام۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔